اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس سیکنڈ پرائمری، سبجیکٹ چھُ اَسہِ اردو۔ آز چھُ اَسہِ نوٚو سبق پَرُن۔ سبقُک عنوان چھُ مرغا بولا۔ مرغا معنی گوٚو کۄکُر۔ تہٕ گوٚبرو، یَتھ چھِ اَسہِ پٮ۪ٹھ کَنۍ کینٛہہ لفظ لیکھِتھ، یِم پَرو أسۍ گۄڈٕ۔ سویرا، سویرا معنی گوٚو صُبحُک وقت۔ اندھیرا، اندھیرا معنی گٔے تٲریٖکی، یعنی کہِ اَنہِ گوٚٹ۔ ٹھنڈی معنی گوٚو سرد، یَتھ وَنان چھِ أسۍ کٲشِرۍ پٲٹھۍ تُرُن۔ چھت، چھت معنی گوٚو سایبان۔ وٕچھ سا گوٚبرو، وٕچھ اَسہِ پَرُن آز یہِ مرغا بولا، کیٛاہ چھُ یہِ کۄکُر وَنان؟ اٹھو بچو، ہوا سویرا، سورج نکلا، بھاگا اندھیرا، ٹھنڈی ٹھنڈی آئی ہوائیں، مہک رہی ہیں خوب فضائیں، تارے اپنے گھر کو بھاگے، آگے پیچھے پیچھے آگے۔ گوٚبرو، آز پَرو أسۍ اَتہِ تامَتھ، اَمہِ برٛونٛہہ کُن پَرو أسۍ پَگاہ۔ فی الحال بوٗزِو تُہۍ گوٚبرو۔ اٹھو بچو، ہوا سویرا۔ دَپان یہِ کۄکُر صُبحٲے ییٚمہِ ساتہٕ یہِ بانٛگہٕ وانٛگہٕ چھُ کَران، بانٛگ چھُ دِوان، دَپان یہِ کیٛاہ آسان تَمہِ ساتہٕ وَنان؟ دَپان اٹھو بچو، ہوا سویرا، ؤتھِو سا بچو، صُبحُک وقت ہسا آو۔ سورج نکلا، بھاگا اندھیرا، آفتاب ہسا درٛاو، اَنہِ گوٚٹ ہسا گوٚو، اَنہِ گوٚٹ ژوٚل۔ ٹھنڈی ٹھنڈی آئی ہوائیں، سرد سرد ہوا ہسا چھِ وٕنکیٚنَس۔ مہک رہی ہیں خوب فضائیں، کیُتھ وٕنکیٚنَس کیُتھ وقت چھِ، نہ؟ صُبحٲے وٕچھتو تُہۍ، ییٚمہِ ساتہٕ تُہۍ وۄتھان چھِو تھوٚد، تَمہِ ساتہٕ وٕچھِو کِژھ خۄشبوٗ چھِ آسان یِوان۔ تارے اپنے گھر کو بھاگے، یعنی کہِ تارے معنی گٔے تارک، یِم راتَس چھِ آسان تارک، ییٚلہِ صُبحُک وقت چھِ آسان، تِم تہِ چھِ پَتہٕ کٲشِرۍ پٲٹھۍ گژھان تٔتھۍ سۭتۍ غٲب۔ تہٕ تَوَے دَپان یہِ تارے اپنے گھر کو بھاگے، دَپان تارک ہسا گٔے پنٛنٮ۪ن گَرَن منٛز۔ پَتہٕ کیٛاہ دَپان؟ آگے پیچھے پیچھے آگے، یعنی کہِ برٛونٛہہ کَنٮ۪ن، پَتہٕ کَنٮ۪ن، پَتہٕ کَنٮ۪ن تہٕ برٛونٛہہ کَنٮ۪ن۔ تہٕ گوٚبرو، پوٚر اَسہِ یوٚت تامَتھ یہِ، اِنشاء اللہ ییٚمہِ برٛونٛہہ کُن پَرو أسۍ پَتہٕ پَگاہ۔ یَتھ چھُ وۄنۍ بیٚیہِ تہِ اَسہِ پَرُن، تہٕ بِہِو وٕنکیٚنَس تُہۍ خۄدایَس حوالہٕ۔